السلام علیکم ورحمت اللہ وبرکاتہ امید چھم سری بھائی آسان ٹھیک روب تھے نو صحت و سلامت دوست میں قطر ونمت ہم ہونی بچ ڈاک پہ بھی ہم چھ بیمار گمت وطر تاس پر بچو ہونی اکوئی تاس تی قدرت ون چھے سامت ون کیسے اور ہاسپٹل شوما ہاسپٹل آلشتین تو فلحال میں دعوی دیت ہمو فلحال لیکھت بچو کیا گز برون کن انشاءاللہ رحمان پتہ چھ رۄبس تام زندگی آسہِ نہ آسہِ فی الحال چھِ اسہِ کوٗشِشہِ منٛز لٔگِتھ تہٕ فی الحال اوٚن مےٚ دوا تہٕ وٕچھو کیاہ گژھِ آگے وٕچھو برونٛہہ کُن کیاہ گژھِ راشس وٕچھو کیاہ کرنس بیٚیہِ وٕچھ تہِ ہاسپِٹلٕے یونیورسٹی آف کشمیٖر شوما الاسٹینٛگ یہِ چھِ واریاہ بٔڑ چہور تام تمام فیسلٹی چھِ ییٚتہِ تمام فیسلٹی سُہ واتو اندر کُن فی الحال ہاونو بہٕ پنُن ڈاک پپی یہِ چھُ اکھ سرجری روٗم یپٲرۍ تہٕ باقٕے چھُ اگر تیٖر ویٖر آسان تِمن چھِ سرجری ہُپٲرۍ کران تہٕ پک آ وٕچھو حظ أسۍ کی عذابٕے یوت کیٛاہ کرو فی الحال لایہِ مےٚ نہ یہِ والی لانی تھی یہِ ڈرٛپ سیٚٹ اور لانی تھی یہِ والی بٹرفلاے سیٚٹ بٹرفلاے سیٚٹ اس کو بولتے ہیں اس کو یہی لانی تھی اور لانا تھا یہ ڈرٛپ والی سیٚٹ تو دیکھیں گے اس کو کیا کریں گے وہ لوگ ڈاکٹر صاحبہ کیا کریں گے کٔرِتھ پگہہ چھِ أمِس وۄنۍ چھُ شامَن أمِس اِنجَکشَن اَکھ کَرُن تھامہِ بیٚیہِ چھُ یہِ پگہہ تہِ والُن یورٕ أمِس چھُ پگہہ تہِ گُلکوز بَرُن ییٖتِس کالَس نہٕ أمِس یہِ پرٛابلِم گژھِ دوٗر بیٚیہِ چھُ پگہہ تھاوُن پگہہ تھاوُن أمِس چھُ یہِ گُلکوز بَرُن پگہہ وٕچھو وۄنۍ مۄکلو علاج کٔرِتھ فی الحال نیرو ییٚتہِ واتو گَرٕ پَتہٕ کھٮ۪مو گَرِ بَتہٕ اوکے الحمدُاللہ ہم گَرٕ پوش گٔیے وۄنۍ ہُتہِ گَرٕ وۄنۍ کھٮ۪مو بَتہٕ وَتہٕ وۄنۍ تھوٚو سُہ أنٛدرٕ کَتھا وٕشنیرَس بیٚیہِ أکیٛاہ أتی خوشخبری اَکھ کۄکرِ دِژ بہٕ ٹھوٗل بہٕ گوس مٔرِس کُن اچانک مےٚ دوٚپ نظرا دِمو مےٚ ٲسۍ مےٚ بَٹہٕ مالہِ أنۍمٕتۍ وَن راج پوٗتۍ تِمو چھُ ماشاء اللہ ٹھوٗل تہِ دیُتمُت ٹھوٗل تہِ لٲگۍ کۄکرو دِنۍ تہٕ کۄکَر تہِ چھِ مےٚ گَرِ تہٕ فی الحال کھٮ۪مو بَتہٕ وَتہٕ پَتہٕ گژھو فارمَس پٮ۪ٹھ الحمدُاللہ سب کام فِٹ اپنے فارم پے پونٛچا پَتہٕ کٔر مےٚ کٲم یہِ ترٛووُم یِمن ترٛووُم گاسہٕ واسہٕ ہونہِ بَچہِ ترٛووُم ڈاگ پَپی ترٛووُم پَنٕنِس مٔرِس منٛز تَلہٕ مَٹرَس وَٹرَس باضٲبطہٕ وٕشنیرَس ترٛووُم أمِس پیوٚو گُلکوز بَرُن أمِس پیٚیہِ اِنجَکشَن زٕ ترٛےٚ کَرٕنۍ أمِس پیوٚو صحیح ٹرٛیٖٹمٮ۪نٛٹ کَرُن تہٕ وۄنۍ وٕچھو خۄدایَس کیٛاہ آسہِ کَرُن زِندگی چھِ تٔسۍ تام اَسہِ تام چھِ کوٗشِش تہٕ علاج ٹرٛیٖٹمٮ۪نٛٹ آسہِ اَصٕل کَرنہٕ تہٕ وۄنۍ وٕچھو خۄدایَس کیٛاہ آسہِ کَرُن مقصد اوس یِہوٚے مےٚ تہٕ یِم ٲسۍ زٕ ژور ٲسٕکھ نہٕ زِندگی کٔر پَنٕنۍ کِنۍ کوٗشِش پانہٕ تہِ کوٚرُم کوٗشِش تہٕ مگر بَچُن گوٚو مُشکِل وۄنۍ بَچو یِہوٚے اَکھ اَسہِ دوٚپ صُبحٲے اوس ییٚتیُک گِریومُت اَسہِ دوٚپ فادرَن دوٚپ دوٚپُن فِلحال چھِ یہِ چھُنہٕ ہٮ۪کان ؤنِتھ مےٚ کُس دود چھُ تہٕ أسۍ نِمون یہِ فَلٲنۍ جایہِ تُل تہٕ نیوٗ کوٚرُس ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ کوٚرُس تِمو کِتھ کٔنۍ دَوا تہٕ کوٚرُس ٹرٛیٖٹمٮ۪نٛٹ تہٕ اِنشاء اللہ رحمان ہاو برونٛہہ کُن اگر زِندگی ٲسٕس ہاو برونٛہہ کُن یہِ کیُتھ کیُتھ گژھِ أمۍ چھِ اَمہِ پَتہٕ وٮ۪کسِنیشَن کَرٕنۍ ترٛےٚ وٮ۪کسِنیشَن پوٚتُس پَتہٕ دۄیہِ تٲجی جایہِ دُے اَکھ دۄیہِ ہَفتہِ پَتہٕ بیٛاکھ پَتہٕ دۄیہِ ہَفتہِ پَتہٕ بیٛاکھ ترٛےٚ وٮ۪کسیٖن چھِ أمِس کَرنہِ پَتہٕ چھِ ؤریَس پٮ۪ٹھ یِوان اَکھ کَرنہٕ
چلو أزیُک ویٖڈیو اوس یوٚتُے تام، اُمید چھم ویٖڈیو کٔرِو لایک شِیر سَبسکرایب، تہٕ باقٕے اوس نہٕ مےٚ کِہیٖنۍ وَنُن. پَکناوو فِلحال برونٛہہ کُن ٹاپِک پَتہٕ وارٕ وارٕ، فِلحال اوس میون ٹاپِک یوٚتُے تام، تہٕ وَنو بہٕ تۄہہِ پَنٕنۍ، مےٚ کِتھ کٔنۍ کوٚر شیٖپ فارَم سٹاٹ، مےٚ کِتھ کٔنۍ کوٚر، مےٚ کیٛاہ کوٚر گۄڈٕ کِتھ کٔنۍ آس بہٕ شیٖپ فارمِنٛگ، شوق کَپٲرۍ بَڑیو مےٚ، کیٛاہ کوٚر مےٚ، کٕم چیٖز کۄس لٲو یا کۄس چھِرکَٹ اوٚن مےٚ کَتٮ۪ن، کٔژ ٲسۍ مےٚ گۄڈٕ، وارٕ وارٕ مقصدَن مےٚ کوٚر سٹاٹ تقریٖباً ٲسۍ مےٚ شوق 2008 پٮ۪ٹھ اوس مےٚ شوق صحیح، تہٕ پَتہٕ وارٕ وارٕ گۄڈٕ اوس اَکھ أنِم أکِس جایہِ، پَتہٕ أنِم بیٛاکھ، تِمَن زاے چھِرکَٹ زٕ، تِم کٕنِم، وارٕ وارٕ وَنو پَتہٕ بہٕ تۄہہِ ٹاپِک. فِلحال اوس یہِ ویٖڈیو ٹرٛیٖٹمٮ۪نٛٹَس تام، أمِس کِتھ کٔنۍ کوٚر اَسہِ ٹرٛیٖٹمٮ۪نٛٹ. ویٖڈیو آسیو تۄہہِ پَسنٛد کھَسان تہٕ وٕچھِتھ ٲسۍزیو پَتہٕ شِیر لایِک تہِ سَبَسکرایب تہِ کَران، اُمید چھِ یی تۄہہِ آسیو یہِ ویٖڈیو کھَسان پَسنٛد. اَسَلامُ علیکُم.